چھِ یہِ مہرازس مٲنٛز وغیرہ لاگان۔ تہٕ اتہِ یُس مرثی خوانن یہِ مٲنٛز ہُنٛد کانسیپٹ اوٚنمُت چھُ، أمۍ چھُ پننہِ فرہنٛگ حسابہٕ یہِ چیٖز اتھ منٛز دٲخل کوٚرمُت۔ آیا نمازِ ظہرین تہٕ نمازِ مغربین یُس زن أسۍ جمع کران چھِ، آیا یہِ چھا افضل کِنہٕ نہ؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ پتہ چھُ کہِ Q&A session اوس، یَتھ منٛز اَسہِ تۄہہِ عزیٖزَن پرٛژھٲے کہِ تُہۍ ہیٚکِو پَنٕنۍ سوال یِم تۄہہِ ذہنَس منٛز آسَن، تُہۍ ہیٚکِو تِم پرٛژھِتھ۔ یَتھ منٛز کینٛژھا سوال اَسہِ عزیٖزو سوٗزمٕتۍ چھِ، یِمو منٛز کینٛژھن سوالَن ہُنٛد جواب أسۍ یَتھ ویٖڈیوَس منٛز دِمو، تہٕ کینٛژھا سوال مثلِ یا علی مدد وَنُن، مثلِ حدیث عنوان بصری وغیرہ، یِم سوال یِم أکِس ویٖڈیوَس منٛز، یعنی أکِس Q&A سیشنَس منٛز ختم ہٮ۪کَن نہٕ گٔژھِتھ کِہیٖنۍ تہِ نہٕ، یِمَن خٲطرٕ حتماً اَسہِ الگ ویٖڈیو بَناوُن چھُ۔ انشاءاللہ سُہ ویٖڈیو بَناوو أسۍ جُدا، انشاءاللہ اربعین پَتہٕ۔ وۄنۍ چھِ أسۍ یِم زَن کینٛہہ سوال تۄہہِ عزیٖزو اَسہِ تام سوٗزمٕتۍ، یِمَن سوالَن ہُنٛد جواب زَن أسۍ یَتھ ویٖڈیوَس منٛز دِمو۔ یَتھ منٛز اَسہِ گۄڈٕنیُک سوال اَسہِ آمُت چھُ یِتھ کٔنٮ۪تھ کہِ اگر أکِس اِنسانَس سُہ وضوٗ پھٕٹہِ، آیا أمِس پَتہٕ دوٚیِم وضوٗ کرنہٕ خٲطرٕ چھا أمِس صرف خٲلی وضوٗ کرنٕچ ضروٗرت کِنہٕ أمِس چھےٚ طہارت کرنٕچ تہِ ضروٗرت؟ اَتھ منٛز چھُ اَسہِ مدِ نظر یہِ تھاوُن کہِ أمِس کَمہِ چیٖزٕ سۭتۍ پھُٹ وضوٗ۔ وضوٗ پھُٹنہٕ خٲطرٕ چھِ اَسہِ کینٛہہ کامہِ اِسلامَن ؤنۍمَژ کہِ یِم یِم کامہِ ہسا چھِ، یِمو سۭتۍ چون وضوٗ باطل گژھان چھُ۔ اگر أمِس تَمہِ چیٖزٕ سۭتۍ وضوٗ پھُٹمُت اوس، یَتھ منٛز أمِس نجاست خارج گژھان چھُ، اَتھ حالتَس منٛز چھِ أمِس ہم وضوٗ کَرُن، ہم طہارت کَرُن۔ وۄنۍ اگر تَمہِ مبطلات وضوٗ سۭتۍ أمِس وضوٗ پھُٹ، یَتھ منٛز نہٕ نجاست خارج گژھان چھِ کِہیٖنۍ، مثلاً نِندٕر کھٔژٕس، مثلاً بے ہوش گوٚو وغیرہ، یِتھۍ چیٖز یِمو سۭتۍ نہٕ نجاست خارج گژھان چھِ کِہیٖنۍ تہِ نہٕ، اَتھ صوٗرتَس منٛز چھِ أمِس خٲلی وضوٗ کرنٕچ ضروٗرت، طہارت چھَنہٕ أمِس ضروٗرت کِہیٖنۍ تہِ نہٕ۔ یِتھَے کٔنۍ چھُ دوٚیِم سوال آمُت اَسہِ نِش کہِ آیا نمازِ ظہرین تہٕ نمازِ مغربین یُس زَن أسۍ جمع کران چھِ، آیا یہِ چھا افضل کِنہٕ نہ؟ اَتھ منٛز چھُ اَسہِ وٕچھُن کہِ پرٛٮ۪تھ نمازِ خٲطرٕ چھُ پَنُن اکھ مخصوٗص وقت۔ تَتھ خٲطرٕ چھُ اَسہِ پَتھ کُن اَکہِ لَٹہِ ویٖڈیو بَنومُت کہِ مخصوٗص وقت کُس چھُ تہٕ مُشترک وقت کُس چھُ، سُہ چھُ اَسہِ پَتھ کُنَتھ عرض کوٚرمُت۔ ولی پرٛٮ۪تھ کُنہِ نماز چھُ پَنُن اکھ مخصوٗص وقت، پننِس مخصوٗص وقتس منٛز نماز ادا کرٕنۍ چھِ افضل تہٕ بہتر۔ ولی یُس زَن أسۍ یہِ نمازِ مغربین یا نمازِ ظہرین جمع کران چھِ، یہِ چھُنہٕ غلط کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ چھُ وقتِ مُشترکہس منٛز أسۍ نماز ادا کران تہٕ یَتھ نہٕ کانٛہہ اِشکال چھُ کِہیٖنۍ تہِ نہٕ۔ یِتھَے کٔنٮ۪تھ چھُ بیٚیہِ أکۍ عزیٖزن اَسہِ تامَتھ سوال واتنومُت کہِ آیا ائمہ معصومیٖن علیہم السلام چھا ولایت تکوینی تھاوان پرٛٮ۪تھ أکِس چیٖزس پٮ۪ٹھ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ شیعہ علماء، شیعہ محدثیٖن چھِ یَتھ کَتھِ پٮ۪ٹھ یقیٖن تھاوان کہِ سٲنۍ ائمہ معصومیٖن از خاتم النبیین تا امام مہدی عجل اللہ تعالیٰ فرجہ الشریف، یِم ہسا چھِ ولایت تکوینی تھاوان پرٛٮ۪تھ أکِس چیٖزس پٮ۪ٹھ۔ ولی اَتھ چیٖزس منٛز چھُ واریاہ زیادٕ اختلاف، واریاہ زیادٕ گروہ گٔے اَتھ چیٖزس منٛز۔ اَتھ گٔے ترٛےٚ گروپ۔ گۄڈٕنیُک گروپ چھُ سُہ، تِم چھِ وَنان کہِ یِم ہسا چھِ ولایت تکوینی تھاوان، مگر یہِ ولایت تکوینی چھَنہٕ پرٛٮ۪تھ أکِس چیٖزس منٛز کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ چھِ کینٛہہ مخصوٗص چیٖزن منٛز، یَتھ منٛز اَسہِ آیت اللہ مرتضیٰ مطہری یِوان چھُ، یَتھ منٛز اَسہِ جعفر سبحانی یِوان چھُ، تہٕ یَتھ منٛز صافی گُلپیگانی یِوان چھُ۔ یِم سٲری چھِ وَنان کہِ ائمہ معصومیٖن چھِ ولایت تکوینی تھاوان، مگر کینٛہہ مخصوٗص چیٖزن، پرٛٮ۪تھ أکِس چیٖزس منٛز نہٕ کینٛہہ، بلکہِ کینٛہہ مخصوٗص چیٖزن منٛز۔ ولی یِم مخصوٗص چیٖزن منٛز ولایت تھاوٕنۍ تہِ چھِنہٕ یِم پانہٕ تھاوان ذٲتی کِہیٖنۍ، بلکہِ یِم چھِ خۄداے سٕنٛدِ طرفہٕ یہِ ولایت تھاوان۔ دوٚیِم گروہ چھُ وَنان، اَتھ چیٖزَس نسبت دِنۍ اِمامَن تہٕ معصوٗمَن سۭتۍ کہِ یِم چھِ ولایت تکوینیَس منٛز تہِ پَنُن تصرُف تھاوان، یِم چھِ ولایت تکوینی تہِ تھاوان پوٗرٕ۔ دَپان، یہِ چیٖز ہسا چھِ غالین ہٕنٛز کٲم، یعنی یہِ چھِ غالین ہٕنٛز کٲم، یِم واتناوٕنۍ خۄداے سٕنٛدِس درجَس تامَتھ، یَتھ منٛز اَسہِ شیخ صدوق یِوان چھِ یا یَتھ منٛز شیخ مفید علیہ رحمہ یِوان چھِ۔ تہٕ یِتھَے کٔنٮ۪تھ چھُ ترٛیٚیِم گروپ اَسہِ، تِم چھِ وَنان، نہ، ائمہ معصومیٖن علیہم السلام چھِ تھاوان ولایت تکوینی کُلن، یعنی اَتھ منٛز چھِنہٕ یِم کُلن کران یہِ کینٛہہ کہِ یِم چھِ کینٛژھن چیٖزن پٮ۪ٹھ تھاوان تہٕ کینٛژھن چیٖزن پٮ۪ٹھ چھِنہٕ تھاوان کِہیٖنۍ، نہ، بلکہِ یِم چھِ وَنان کُلن چھِ تھاوان ائمہ معصومیٖن ولایت تکوینی۔ کیٛازِ سا چھِ تھاوان؟ کیٛازِ کہِ ائمہ معصومیٖن علیہم السلام چھِ از جانب خدا سانہِ خٲطرٕ نشٲنی خداوند۔ یِم چھِ خداے سٕنٛدِ طرفہٕ آمٕتۍ سانہِ خٲطرٕ منتخب کرنہٕ۔ بس خدایَن چھُ یِمن یہِ طاقت دیُتمُت کہِ یِم چھِ پرٛٮ۪تھ أکِس چیٖزس پٮ۪ٹھ ولایت تھاوان، یَتھ منٛز محمد حسین غروی یِوان چھُ یا آقای حسین حسینی تہرانی وغیرہ یِم یِوان چھِ، یِم چھِ وَنان یہِ چیٖز۔ تہٕ ژوٗرِم سوال یُس اَسہِ تامَتھ واتنہٕ چھُ آمُت کہِ آیا کربلاہَس منٛز ٲسا مٲنٛز کِنہٕ نہٕ؟ یہِ چھُ تقریٖباً أکۍ دۄیو عزیٖزو سوٗزمُت اَسہِ تامَتھ۔ وٕچھِو، یُس یہِ مٲنٛزِ ہُنٛد کانسیپٹ چھُ، یہِ مٲنٛزِ ہُنٛد کانسیپٹ چھُ خٲلی ہِندَس منٛز، یعنی برصغیرَس منٛز، چاہے ہِندُستان چھُ یا پاکِستان چھُ، اَتہِ چھِ یہِ مہرازَس مٲنٛز وغیرہ لاگان۔ تہٕ اَتہِ یُس مرثی خوانَن یہِ مٲنٛز ہُنٛد کانسیپٹ اوٚنمُت چھُ، أمۍ چھُ پننہِ فرہنٛگ حسابہٕ یہِ چیٖز اَتھ منٛز دٲخِل کوٚرمُت، وگرنہ چھُنہٕ کربلاہَس منٛز مٲنٛزِ ہُنٛد کانٛہہ کانسیپٹ کِہیٖنۍ تہِ نہٕ۔ مہراز چھُس وَنان، کیٛازِ سا سُہ اوس اَتھ دَپان، سُہ اوس اَتھ سٹیجَس پٮ۪ٹھ ووتمُت کہِ تَتہِ تہِ اگر کشمیٖرَس منٛز تہِ اگر یا ہِندُستانَس منٛز تہِ اگر کانٛہہ جوان مَران چھُ یا نوجوان مَران چھُ، تٔمِس تہِ چھِ وَنان، یہِ ہسا موٚت مہراز۔ اَمہِ موٗجوٗبَن یہِ نسبت أمِس سۭتۍ پننہِ فرہنٛگ حساب أمِس پٮ۪ٹھ ماتم کَرُن، دوٚپُکھ، یہِ ہسا چھُ مہراز قاسم۔ نتہٕ چھُنہٕ، یعنی کربلاہَس منٛز ٲس نہٕ تِمن ییٖژاہ فرصت تہٕ ییٖژاہ کٲمٕے ٲس نہٕ کہِ تِمن اوس مہراز گۄڈٕ بناوُن تَتہِ۔ یہِ چھُ وجہ، ییٚمہِ کہِ وجہ سۭتۍ۔ وۄنۍ چھِ وَنان کہِ اَتہِ ہسا اوس علی اکبر أمِس کھۄتہٕ بوٚڑ۔ علی اکبرس خٲطرٕ چھےٚ کینٛہہ رِوایت یِم تہِ یِوان کہِ تٔمِس ہسا ٲسۍ فرزند کربلاہَس منٛز۔ اَمہِ موٗجوٗب آو نسبت أمۍ سٕے یٲژَن سۭتۍ یہِ دِنہٕ کہِ یہِ ہسا اوس مہراز۔ خب، أتی چھُ بیٚیہِ أکۍ عزیٖزن سوال اَسہِ سوٗزمُت کہِ یَتھ کٔرِو حظ گردان۔ ییٚتنَس چھُ اَسہِ سوال پرٛژھمٕتۍ، تُہۍ ہیٚکِو سوال پرٛژھِتھ یِم اِسلامَس رِلیٹڈ آسَن، نہ کہِ عربیَس رِلیٹڈ۔ اِنشاءاللہ ییٚمہِ ساتہٕ أسۍ عربی یُک کانٛہہ کلاس شروٗع کَرو، تَمہِ ساتہٕ کَرو اَتھ گردان، تَمہِ ساتہٕ دِمو یِمَن 14 گردانَن، 14 14 گٔے 28 گردان، یِم تہِ کَرو تَمہِ ساتہٕ، مسلہٕ چھُنہٕ کٕہٕنۍ تہِ۔ بیٛاکھ اکھ سوال چھُکھ سوٗزمُت کہِ جناب فضہ کۄس ٲس، سۄ کتہِ ٲس آمٕژ، تٔمۍ سُنٛد انتقال کتہِ گوٚو تہٕ کربلا پتہٕ کۭتیاہن ؤرین روٗز سۄ زِندٕ؟ رِوایتن منٛز چھُ آمُت حضرت فضہ ہس مُتعلق، کینٛہہ چھِ ونان کہِ سۄ ہسا ٲس ہِند کِس بادشاہ سٕنٛز کوٗر، ہِند پٮ۪ٹھ ٲس سۄ آمٕژ یور، تہٕ کینٛہہ چھِ ونان نہ، سۄ ہسا ٲس افریقہ پٮ۪ٹھ آمٕژ اننہٕ، کیازِ کہِ اکثر تہٕ بیشتر ٲسۍ افریقہ پٮ۪ٹھ یِوان یِم غلام وغیرہ اننہٕ، تہٕ تتھ منٛز ٲس حضرت فضہ سۄ تہِ آمٕژ اننہٕ یور۔ اگرچہِ تاریخ انتقال تہٕ کربلا پٮ۪ٹھ کۭتیاہن ؤرین ٲس سۄ زِندٕ، یتھ مُتعلق مےٚ کانٛہہ ثبوٗتہ میلیو نہٕ کِہیٖنۍ کہِ بہٕ ہٮ۪کہٕ ہا عرض کٔرِتھ۔ ہاں، یہِ چیٖز میلیو کہِ سۄ ہسا چھِ شامس منٛز دفن، دمشقس منٛز چھِ دفن۔ یِتھَے کٔنۍ چھُ بیٛاکھ عزیٖز اَسہِ سوال سوزان کہِ أکِس مسجد منٛز وضوٗ کرنہٕ پتہٕ بیٚیِس مسجد منٛز ہٮ۪کو أسۍ نماز پٔرِتھ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ اتھ منٛز چھُ وۄنۍ مُجتہدن ہُنٛد نظریہ آسان۔ مُجتہدن ہُنٛد نظریہ چھُ، کینٛہہ مُجتہد چھِ ونان کہِ اگر یہِ آب مخصوٗص آسہِ آمُت اتھ مسجد خٲطرٕ کرنہٕ، امہِ پتہٕ کرِ اکھ شخص اتنسن وضوٗ، یہِ ہیٚکہِ نہٕ تیٖتِس کالس بیٚیِس مسجد منٛز نماز پٔرِتھ کِہیٖنۍ۔ حدِ اقل چھِ أمِس أتھۍ مسجد منٛز، یتھ مسجد خٲطرٕ یہِ آب مخصوٗص آسہِ آمُت کرنہٕ، حدِ اقل چھس اتہِ زٕ رکعت نماز پرنہِ، تمہِ پتہٕ پٔرِن تہٕ پٔرِن بیٚیِس مسجد منٛز نماز۔ ولی وۄنۍ اگر نہٕ یہِ آب مخصوٗص آسہِ آمُت اتھ مسجد خٲطرٕ کرنہٕ کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ آب چھُ مسجد نیٚبرٕ کنہِ، اتھ لحاظس منٛز چھُنہٕ تیٚلہِ اشکال کِہیٖنۍ۔ اگرچہِ بعض مراجع کرام چھِ ونان، نہ، اتھ لحاظس منٛز تہِ نسا چھُنہٕ یہِ جٲیز کِہیٖنۍ تہِ نہٕ۔ تہٕ حدِ اقل گژھِ انسان اتھ مسجد منٛز قرآن صف اکھ پرُن، امہِ پتہٕ کٔرِنۍ یہِ بیٚیِس مسجد منٛز کتہِ آسہِ أمِس نماز پرٕنۍ، یتھ منٛز تقریباً یہِ قول حضرت آیت اللہ العظمیٰ آغاے مکارم شیرازی سُنٛد چھُ۔ خب، یِتھَے کٔنۍ چھُ بیٛاکھ عزیٖز اَسہِ حوالہٕ سوزان کہِ یُتھُے امام زمانہ عجل اللہ تعالیٰ فرجہ شریف ظہوٗر کرن، آیا تِم کرنا تلوارِ سۭتۍ جنگ کِنہٕ تِم کرن ٹیکنالوجی سۭتۍ؟ یہِ سوال چھُ میانہِ حسابہٕ لٲزِم پرٛژھنُک کِہیٖنۍ تہِ نہٕ، کیٛازِ امام زمانہ سٕنٛدِ خٲطرٕ چھُ آمادٕ گژھُن، امام زمانہ سٕنٛدِ خٲطرٕ چھُ ریڈی گژھُن، تیار گژھُن۔ پتہٕ سُہ ٹیکنالوجی سۭتۍ جنگ کٔرۍتن، سُہ پتہٕ تلوارِ سۭتۍ جنگ کٔرۍتن، سُہ چھُنہٕ مُہِم کِہیٖنۍ تہِ نہٕ اَسہِ خٲطرٕ۔ اَسہِ خٲطرٕ چھُ مُہِم تٔمۍ سُنٛد انصار بنُن، تٔمۍ سُنٛد یاور بنُن۔ یہِ زانُن چھُنہٕ اَسہِ خٲطرٕ مُہِم کِہیٖنۍ تہِ نہٕ کہِ سُہ کرِ ٹیکنالوجی سۭتۍ جنگ کِنہٕ سُہ کرِ تلوارِ سۭتۍ۔ خب، یِتھَے کٔنٮ۪تھ چھُ بیٛاکھ سوال اَسہِ پرٛژھمُت کہِ یُس ایرانَس منٛز چھُ اکثر تہٕ بیشتر أسۍ وٕچھان عزادٲری منٛز سُہ ڈول وایان۔ اَتھ ڈولَس کیٛاہ چھےٚ ہسٹری؟ یہِ ڈول چھا یعنی پَتھ کالہِ اوسمُت کِنہٕ کِہیٖنۍ تہِ نہٕ؟ یہِ ڈول وایُن چھُ یِہُنٛد فرہنگی مسلہٕ۔ فقہاو مجتہدیٖنو چھِ کینٛہہ یعنی لسٹ اَسہِ دِتمٕتۍ، یَتھ منٛز یِمو ؤنۍمٕتۍ چھِ تِم آلات یِم وایِنۍ حرام چھِ تہٕ تِم آلات یِم وایِنۍ حلال چھِ، یعنی جٲیز چھِ، اشکال چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ یَتھ منٛز اکھ چیٖز یہِ ڈول تہِ چھُ، دوٚپُکھ ڈول وایُن یا سُہ نقار چھُ تَتھ وَنان، مےٚ چھُنہٕ پَتہ کٲشِر پٲٹھۍ کیٛاہ چھُ، سُہ زیٖٹھ پایپ آسان، نقار چھُ تَتھ وَنان فارسی پٲٹھۍ، سُہ وایُن یہِ ہسا چھُنہٕ اشکال تھاوان کِہیٖنۍ تہِ نہٕ۔ دَپان یِم زٕ ترٛےٚ چیٖز، سۄ پایپا ہِش وغیرہ کیٛاہ چھُ تِمن ناو وَنان، یِم چیٖز وایِنۍ نہ سا چھُنہٕ اِشکال کِہیٖنۍ تہِ نہٕ اگر أسۍ یِم وایو، یَتھ منٛز ڈول تہِ اَکھ چھُ یِوان۔ وۄنۍ چھُ ایرانن سُہ پننِس فرہنٛگس منٛز وولمُت، اَتھ ہٮ۪کو نہٕ ژٕ تہٕ بہٕ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ اگرچہِ اسلامس منٛز چھُ یِم چیٖز کِہیٖنۍ تہِ نہٕ، یہِ چھُنہٕ اسلامُک جُز کِہیٖنۍ تہِ نہٕ۔ واریاہ چیٖز چھِ ایرانس منٛز تِم یِوان انجام دِنہٕ، یِم یِوان فرہنٛگس سۭتۍ ٹچ چھِ تھاوان، نہ کہِ تِم چھِ اسلامٕکۍ جُز۔ ییٚلہِ یہِ فرہنٛگس سۭتۍ ٹچ تھاوان، اَمیُک مطلب چھُنہٕ یہِ کینٛہہ کہِ اسلام چھُ یی وَنان۔ یہِ چھُ پَنُن پَنُن فرہنٛگ آسان، أسۍ چھِ پننہِ طریٖقہٕ پَنُن فرہنٛگ اپناوان، یِم چھِ پننہِ طریٖقہٕ پَنُن فرہنٛگ اپناوان۔ یِمن چیٖزن منٛز وَسنٕچ چھَنہٕ ضروٗرت آسان، فرہنٛگی جنگ گژھِ نہٕ تُلُن کِہیٖنۍ تہِ نہٕ۔ یِم ٲسۍ کینٛہہ سوال یِم زَن اَسہِ یَتھ ویٖڈیوَس منٛز تۄہہِ عزیٖزَن خدمتَس منٛز جواب دیُت۔ اِنشاءاللہ اگر کانٛہہ سوال یَتھ منٛز بچومُت اوس، برٛونٛہہ کُنَتھ تہِ کَرو تِمَن چیٖزَن مُتعلِق أسۍ روشنی ترٛاوو تِمَن چیٖزَن پٮ۪ٹھ۔ تہٕ یِتھَے کٔنٮ۪تھ زٕ سوال یِم مےٚ تۄہہِ یورَے ؤنۍ، یا علی مدد وَنُن تہٕ حدیث عنوان بصری، تِمَن دۄن چیٖزَن، یِمَن خٲطرٕ کَرو اِنشاءاللہ الگ پٲٹھۍ اَکھ بوٚڑ ویٖڈیو، یُس زَن تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز عرض یی کرنہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔